يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. برادرانِ اسلام، وٕنکیٚنَس چھِ أسۍ نکاح اکھ، اکھ مسلمان بچی اور اکھ مسلمان بچہٕ، یِہُنٛد گژھِ شرعی طور پر جوڑ۔ تو خداے سٕنٛدِ گرس منٛز گژھِ، جمعہٕکۍ دۄہ گژھِ، مسجدِ منٛز گژھِ۔ عیٖد چھِ جمعہ تہِ، ماہِ صیام تہِ اور خداے سُنٛد گرٕ تہِ اور سٲری حضرات روزدار تہِ۔ اس لیے امید تھاوو اتھ جوڑس آسہِ انشاءاللہ خٲرٕے برکت۔ تو مےٚ وَنیٛاو یِمن نکاح چھا پَرُن کِنہٕ بوٗزِو رَژھ کھنٛڈ، دَپان نہ بوزو رَژھ کھنٛڈ۔ تفصیٖلی کَتھ کَرٕ نہٕ بہٕ کینٛہہ تہِ نہٕ، صرف کَرٕ بہٕ اَکھ کَتھ۔ لیکن مےٚ ووٚن ٲدۍ کَتھ گوٚژھ، سُہ گژھِ روزُن کیٛاہ؟ یاد۔ نٮ۪بر گٔژھِتھ گژھِ روزُن یاد، اَسہِ کیٛاہ بوٗز۔ تفصیٖل کَرٕ نہٕ بہٕ کینٛہہ زیادٕ، کینٛہہ مےٚ چھُ پَتہ ماہِ صیام تہِ چھُ، مےٚ تہِ چھُ واتُن تہِ۔ ییٚلہِ أسۍ نکاح پَران چھِ، تُہۍ چھِو نکاح چٮ۪ن مجلسن منٛز شرکت کران؟ تو نکاح چٮ۪ن مجلسن منٛز ییٚلہِ شرکت کران چھِ، امام صٲب چھُ خطبہٕ دِوان۔ اور خطبس منٛز چھِ عام طور پر ترٛےٚ آیہِ کریمہ یِوان پرنہٕ۔ اور یِم ترٛےٚ آیہِ کریمہ چھِ پرِمٕژ پانہٕ حضرت نبی پاک۔ حضوٗرو پرِ، تَمہِ پتہٕ یِم لوٗکھ آے، تِم روٗدۍ پران، آز تہِ چھِ پران، قیامت کِس صُبحس تہِ روزن انشاءاللہ یِم ترٛےٚ آیتہٕ یِوان۔ یِم ترٛےٚ آیتہٕ یِم زن پرنہٕ چھِ یِوان، یِمن ہُنٛد معنی گژھِ تۄہہِ پتہ آسُن۔ یِمن ہُنٛد معنی گژھِ پتہ۔ یہِ چھِ اَسہِ مہراز لال چھا؟ پَتہٕ چھُ برٛونٛہہ کُن مہراز وقت چٲنی موٗجوٗب چھُ صرف بِہِتھ، پَکھ یوکُن۔ کر، یہِ چھِ کیٛاہ دوٗر بیٚہوان؟ پَکھ یوکُن، اَصٕل پٲٹھۍ کھَس یوکُن۔ یہِ چھُ اَکُے دۄہ لار ووٚنمُت۔ تو مہراز لال تہِ چھِ ییٚتہِ چلان، أمِس سۭتۍ گوٚو زیادٕ فٲیدٕ، بہٕ پَکہٕ برٛونٛہہ کُن، أمِس سۭتۍ گوٚو زیادٕ۔ یِمن ترٛٮ۪ن آیہِ کریٖمن ہُنٛد گژھِ مطلب پتہ۔ لیکن اگر مولوی کرِ یِمن ترٛٮ۪ن آیتن، اگر اَکُے اَکُے گٲنٛٹہٕ، تہٕ کٔژ گٲنٛٹہٕ گٔے؟ 3۔ گژھِ دۄہس أتھۍ سۭتۍ، یہِ دِگل تہِ ووت، شام تہِ ووت۔ تہِ کرٕ نہٕ بہٕ کینٛہہ، بہٕ وَنہٕ اکھ لفظ۔ لیکن توجہ۔ آیہِ کریمہ چھِ اتھ منٛز ترٛےٚ، لیکن ژورِ پھِرِ آو اکھ لفظ رِپیٖٹ کرنہٕ۔ آیہِ کریمہ کٔژ چھِ؟ ترٛےٚ۔ لیکن اکھ لفظ آو رِپیٖٹ کٔژِ پھِرِ کرنہٕ؟ ژورِ پھِرِ۔ اور قرآن پاک ییٚلہِ کانٛہہ لفظ چھِ استعمال کران، علماء چھِ زانان، سُہ لفظ چھُ آسان تُلِتھ تہٕ میٖنِتھ۔ قرآن پاک ییٚلہِ کانٛہہ لفظ رِپیٖٹ کرِ، مطلب گوٚو تتھ منٛز چھِ کیٛاہ تام ضروٗری، کیٛاہ تام بٔڑ کتھ۔ یِتھ کٔنۍ تُہۍ چھِو وٕچھان سورہ الرحمنس منٛز چھِ اکھ جملہٕ بار بار رِپیٖٹ گژھان، فبأي آلاء ربكما۔ تتھ چھِ علماء ونان، یہِ کیٛازِ آو رِپیٖٹ کرنہٕ؟ تو یِتھے کٔنۍ یتھ جایہِ تہِ قرآن پاک کانٛہہ لفظ رِپیٖٹ کرِ، دوٚیمہِ پھِرِ ونہِ، مطلب گوٚو کیٛاہ تام دٔلیٖلا۔ تو ترٛٮ۪ن آیتن منٛز ییٚلہِ کانٛہہ لفظ آو ژورِ پھِرِ دۄہراونہٕ، وۄنۍ اگر ترٛیٚیہِ پھِرِ دۄہرایہِ توتہِ گٔیے کتھ، ترٛٮ۪ن آیتن منٛز کٔژِ پھِرِ چھِ؟ اَمیُک مطلب کیٛاہ تام دٔلیٖل چھِ۔ سُہ لفظ کیٛاہ چھُ، سُے کرٕ غور، یِژھ کرٕ نہٕ بہٕ تفریٖق کِہیٖنۍ، تُہۍ وَنہٕ بہٕ۔ یہِ لگہِ مےٚ، یہِ چھُنہٕ أمِس مہراز لال سۭتۍ، یہِ چھِ ساروٕے أسۍ۔ یِمن خانٛدر گوٚمُت تِمن، یِمن گژھن وول چھُ تِمن، یِم زن وٕنکیٚنس گژھان چھِ تس۔ سُہ لفظ چھُ اتقوا اللہ۔ اتقوا اللہ مطلب گوٚو خوفِ خدا کٔرِو۔ خوفِ۔ یہِ لفظ آو ژورِ پھِرِ ترٛٮ۪ن آیتن منٛز رِپیٖٹ کرنہٕ، خداے سُنٛد۔ سوال چھُ یِہان کہِ نکاح چھُ، ییٚلہِ کیٛاہ مطلب خوفِ خدا کٔرِو؟ اور سُہ تہِ آو وننہٕ ترٛٮ۪ن آیتن منٛز کٔژِ پھِرِ؟ ژورِ پھِرِ۔ بوٗز تہٕ دٔلیٖلہ کیٛاہ چھِ؟ مختصر کرٕ بہٕ یُس زن سمجھس منٛز یی کتھ۔ دوستو، وٕنکیٚنَس آسہِ اَسہِ کورِ مول تہِ ییٚتہِ بِہِتھ۔ کورِ مول ییٚلہِ کوٗر واتان چھِ نِکاحٕچ عُمرِ، یہِ چھِ أمِس بِچارِ گرِ کڑان نِکاح پتہٕ خانٛدرٕ پتہٕ سوزان کوٚت؟ وٲرِو سوزان۔ چھُنہ ساروِیو سوٗزمُت؟ یہِ چھِ آسان مٲلۍ ماجہِ رٔچھمٕژ خوٗنہٕ سۭتۍ۔ تۄہہِ چھو پتہ، ہر انسان چھُ پننہِ کورِ رچھان کَمہِ سۭتۍ؟ زبردست۔ 10، 20 ؤری، 25 ؤری، 30 ؤری چھِ کوٗر اتھ گرس منٛز گُزاران۔ یہِ چھِ آسان مٲلِک اتھ۔ یہِ چھِ نخرٕ تہِ کران، یہِ چھِ باقٕے چیٖز تہِ کران، مول موج برداشت کران۔ مول موج چھُ أمِس آسان پایہِ مینان آسان، تھلہِ تھلہِ آسان محبتہٕ سان وٕچھان، محبت پیار سان وٕچھان۔ اور کوٗشِش کران مول موج أمِس گژھِ نہٕ کانٛہہ پریشٲنی گژھٕنۍ۔ پانہٕ وٕچھ اَسہِ کورِ وٲلۍ پانہٕ فاقہٕ روزان، کورِ ہُنٛد انتظام کران، پانہٕ پریشٲنی برداشت کران، لیکن کورِ گژھِ نہٕ کانٛہہ پریشٲنی واتٕنۍ۔ یہِ چھُ ہر أکِس پتہٕ، چھُنہٕ کانٛہہ تیوٗت بوٚڑ پتہٕ سمجھاوُن کینٛہہ۔ ہر کورِ وٲلِس آسہِ پننہِ کورِ ہُنٛد تجربہٕ، تٔمِس کۭژاہ پنٕنۍ کوٗر ٹٲٹھ۔ یِہوٚے کورِ وول صُبحس 20 وٕہٕرۍ، 25 وٕہٕرۍ، 30 وٕہٕرۍ پننہِ کورِ ییٚلہِ نٮ۪بر کڑان چھِ، أمِس خانٛدر گژھان چھِ، أمِس کورِ مٲلِس چھِ ارمان، جذبات، خۄدا صٲبا، یہِ کوٗر ٲسٕم ییٚتہِ خانہٕ موج کوٗر، دۄدٕ سۭتۍ رٔچھِم، خوٗنہٕ سۭتۍ رٔچھِم۔ وۄنۍ یَتھ گرس منٛز یہِ گژھان چھِ، تَتہِ گژھِ یہِ روزٕنۍ یہِ آرام سان۔ أمِس گژھِ نہٕ کانٛہہ تکلیٖف واتُن، أمِس گژھِ نہٕ کانٛہہ صدمہٕ واتُن، أمِس گژھِ نہٕ کانٛہہ پریشٲنی گژھٕنۍ۔ یہِ چھِ پرٛٮ۪تھ کورِ مٲلۍ سٕنٛز تمنا، میانہِ کورِ گژھِ وٲرِس منٛز کیٛاہ روزُن؟ سہوٗلیت۔ تی چھا صحیح غلط؟ زٕ کتھٕ ونہِ مےٚ۔ اکھ گوٚو، ہر کورِ وول چھُ پننہِ کورِ خوٗنہٕ سۭتۍ، یہِ چھِ نخرٕ کران گرِکۍ مٲلِک آسان۔ یُتھُے 20، 25 وٕہٕرۍ چھِ نیران وٲرِ کُن، أمِس کورِ مٲلِس چھِ آسان سٮ۪ٹھاہ تمنا، ماجہِ تہِ، مٲلِس تہِ، بٲیِس تہِ، بیٚنہِ تہِ، یہِ گژھِ آرامس منٛز، أمِس گژھِ نہٕ کانٛہہ پریشٲنی گژھٕنۍ۔ وۄنۍ چھُ سوال، یُتھُے یہِ کوٗر درٛاے مالنہِ پٮ۪ٹھ وٲرِ کُن، مٲلِس چھِ تمنا، رِشتہٕ دارن چھِ تمنا، یہِ گژھِ روزٕنۍ تَتہِ آرام، راحت سان، شادمٲنی گژھِ آسٕنۍ، خوشحٲلی گژھِ آسٕنۍ۔ أمِس مٲلِس ماجہِ کُس دِیہِ گارنٹی کہِ چانہِ کورِ گژھِ نہٕ تَتہِ تکلیٖف؟ گوٚو اکھ سایڈ۔ سوال کوٚر مےٚ کھڑا، أمِس کُس دِیہِ کُس؟ یورٕ چھُ گوٚبرٕ وول آسان کہِ لڑکہٕ چھِ آسان۔ یِم چھِ، ییٚلہِ یِمن لڑکہٕ واتان چھُ عمرِ، یِم چھِ أمِس رِشتہٕ ژھانٛڈان۔ رِشتہٕ چھِ ژھانٛڈان۔ یِم چھِ پونٛسہٕ اکھ خرٕچ کران أمۍ سٕنٛدِ مہرٕ خٲطرٕ، أمۍ سٕنٛدِ جایداد خٲطرٕ وغیرہ وغیرہ۔ یِم چھِ وَنان، یہِ یی نا سٲنِس گرس منٛز کانٛہہ تِژھ کوٗرا، ییٚمہِ سٕنٛدِ سۭتۍ اَسہِ آرام واتہِ۔ تِکیٛازِ ہَش بنوو مکان، ہیہَر بابن بنوو مکان، یِم چھِ بِچارٕ بُجرس کُن، اَتھ کُس بنہِ مٲلِک؟ نۄش تہٕ کوٹُے بنہِ نا۔ وۄنۍ چھِ وَنان، خۄدا صٲبا، تیُتھ گرا گژھِ، تِژھ کورا گژھِ بنٕنۍ، ییٚمہِ سۭتۍ اَسہِ راحت واتہِ، آرام واتہِ، سکوٗن واتہِ، پریشٲنی گژھِ نہٕ۔ تہٕ گوٚبرٕ وول چھُ پونٛسہٕ گالان، باقٕے چیٖز گالان، دِلس منٛز چھُس ارمان کہِ میٲنِس گرس منٛز گژھِ سکوٗن، امن تہٕ اطمینان روزُن۔ أمِس تہِ گژھِ سوال کھڑا، وۄنۍ سا أمِس کُس دِیہِ گارنٹی چٲنِس گرس منٛز یُس زن کوٗر یِیہِ، یہِ ہسا روزِ پُر امن، تۄہہِ کَریو خدمت، تۄہہِ گژھیو نہٕ أمۍ سٕنٛز سۭتۍ پریشٲنی۔ یہِ ژھانٛڈِ گارنٹی۔ لڑکی وول ژھانٛڈِ گارنٹی، میانہِ کورِ گژھِ آرام واتُن۔ اور گوٚبرٕ وول ژھانٛڈِ گارنٹی، میٲنِس گرس گژھِ واتُن۔ دِیہِ گارنٹی کُس؟ اگر أسۍ عقلہِ پرٛژھو، عقل ہیٚکہِ واریاہ مشورٕ دِتھ۔ اکھ عقلا ونہِ، کورِ سۭتۍ سوٗزِوکھ پُلسہٕ وٲلۍ جورا۔ کیٛاہ سوٗزِوکھ؟ تِم روزن نگرٲنی۔ یُتھُے لڑکن حرکت کٔر تہٕ کھٲلِو ناٹس۔ یہِ چلہِ؟ یہِ چھُنہ پیارُک رِشتہٕ؟ اتھ کیٛاہ کرِ پُلسہٕ؟ أڑۍ چھِ ونان، نہ، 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 کٲم کٔرِو یہِ ہن کہِ أمِس تھٲیِو مہر زیادٕ، ترٛٹھ، دباو۔ معموٗلی اگر مہر چھِ دیُن۔ یہِ چلہِ؟ بھائی، یہِ چھُ جوک۔ یہِ چھُ محبت، یہِ چھُ چیٖز۔ تو نہ چلہِ پُلسَس وول، نہ چلہِ ہُہ۔ لڑکہٕ وٲلۍ تہِ وَنہِ ہا، مےٚ پَزَن پُلسہٕ وٲلۍ جورا۔ کَس؟ چلہِ؟ ہاں، دَپان چھِنہ، کَس نہٕ اوس گوٚمُت بِچارَس رِشتہٕ تٔمِس خانٛدارِ سۭتۍ۔ تٔمِس ٲس خانٛدارِ عیٖژ وٕکٕر، اَکہِ دۄہ چھُ بَتہٕ کھٮ۪وان تہٕ دوٚپنَس، "نوٗن کیُتھ چھُ یَتھ سِنِس؟" کُس چھُس پرٛژھان؟ خاندارنہِ پرُژھ خاندارس، نون، دوٚپُن، "یہِ وۄنۍ وَنَے بہٕ، وۄنۍ وَنَے بہٕ۔" یہِ درٛاو نٮ۪بر، ژھانٛڈان، أمِس ہا چھُ یُتُے وَنُن، نون کوٚت چھُ؟ اَتہِ پَکان یہِ تھانہٕ پٮ۪ٹھ پُلسہٕ وٲلۍ زٕ ہٮ۪تھ سۭتۍ۔ دوٚپنَس، "کَتہِ؟" دوٚپُن، "نون چھُے تیز اَتھ۔" پَتہٕ دوٚپ پُلسہٕ وٲلۍ، دوٚپ، "مےٚ چھُنہ پَتہ مےٚ کیٛاہ گژھِ۔ مےٚ توٚر ڈِفٮ۪نس کٔمِس سۭتۍ کٔرِتھ؟" تو یُتھ ڈِفٮ۪نس اگر کانٛہہ ژھانٛڈِ، یہِ چَلیا؟ نہ سا کورِ تھاوو أسۍ زبردست دباو، پونٛسہٕ یہِ پٮ۪نَلٹی تھاوو۔ بھائی، رِشتَن منٛز چھَنہٕ پٮ۪نَلٹی تہٕ دباو تہٕ تھرٛٹھ تہٕ روگی چلان، یہِ چھُ محبت، یہِ چھُ سکوٗن، یہِ چھُ اطمینان۔ چلو، وۄنۍ چھُ نہ تھرٛٹھ تہٕ نہ چھُ دباو، نہ چھُ پُلسہٕ وٲلۍ، نہ چھُ، کیٛاہ ناو، پونٛسہٕ، نہ چھُ باقٕے چیٖز۔ گژھِ کیٛاہ تیٚلہِ؟ ہے، کورِ وٲلِس کُس دِیہِ اطمینان؟ لڑکہٕ وٲلِس کُس دِیہِ اطمینان؟ ہر اِنسان چھُ اطمینان ژھانٛڈان۔ اور دۄہ آسان کران، یہِ بِچور آسان منٛگان، یہِ کورِ مول تہٕ گوٚبرول منٛگان آسان۔ دوستو، سانہِ عقلہِ یِم مشورٕ دِن، تِم آسن ناقص۔ أسۍ پرٛژھو تٔسۍ مشورٕ، یُس زن سون بناون وول چھُ۔ سُہ گوٚو حضرت اللہ تعالیٰ ہن دیُت اتھ اسہِ مسلہٕ حل کٔرِتھ۔ لڑکس تہِ دیُتُن مسلہٕ حل کٔرِتھ، لڑکی دیُتُن مسلہٕ حل کٔرِتھ۔ سُہ کیٛاہ مسلہٕ حل چھُ؟ بوٗزِو مختصر۔ سون عقیٖدٕ چھُ والبعث بعد الموت۔ سون اکھ عقیٖدٕ چھُ والبعث۔ ییٚلہِ تُہۍ ایمان مفصل پران چھِو، آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالیٰ۔ پتہٕ کیٛاہ چھُ؟ مرنہٕ پتہٕ چھُ دوبارٕ زِندٕ گژھُن۔ اور مرنہٕ پتہٕ ییٚلہِ دوبارٕ زِندٕ گژھُن چھُ اَسہِ، تَتہِ چھُ حساب دیُن۔ تَتہِ چھُ۔ اور سُہ محشرُک مٲدان آسہِ یوٗت خطرناک، سٲری آسن کران نفسی، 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 پنُن پان۔ ژلان آسن، ژلان آسن۔ قرآنن ووٚن ژلہِ، مول ژلہِ ماجہِ نِش، موج، بچہِ ژلہِ مٲلِس نِش، یار ژلہِ یارس نِش، بٲژ ژلہِ، ژلان آسن۔ لیکن بالآخر گژھِ حساب کرُن۔ اور تتہِ آسہِ حساب زبر، یعنی کہ ٹِک پیپر آسن تتہِ، بنیو ٹِک ڈاکٹر تہٕ ٹِک انجینئر، تتہِ آسن ٹِک پِک آسن، تتہِ کیٛاہ آسہِ؟ تتہِ آسہِ پوٗرٕ ایگزام زبردست۔ اور یُس زن تتہِ سوال گژھِ، جواب گژھِ، سُہ آسہِ دۄن چیٖزن، زیادس آسہِ نہٕ۔ نمبر 1 آسہِ حقوق اللہ، نمبر 2 آسہِ حقوق العباد۔ نمبر 1 آسہِ حقوق اللہ، نمبر 2 آسہِ حقوق العباد۔ ترتیب سان چھا کتھ یاد سمجھ؟ حقوق اللہ گوٚو رۄب سٕنٛدۍ حق چھِ نماز، روزٕ، حج، زکوٰۃ، فلاں، فلاں، فلاں۔ حقوق العباد گٔے پانہٕ ؤنۍ حق یِم آسان۔ پانہٕ ؤنۍ۔ اور یِمو حقوٗقو منٛز ساروی کھۄتہٕ مُشکِل حق آسان حقوق العباد، بنٛدن ہٕنٛدۍ حق۔ یَتھ کٲشُر چھُ وَنان حق الناس۔ کیٛاہ چھِ کٲشُر وَنان؟ ییٚتہِ چھا تی وَنان؟ یہِ چھِ عربی لفظس یہِ حق الناس۔ اَتھ وَنو کٲشُر حق الناس۔ سۄ کیٛاہ چھِ لفظ یہِ؟ حق، لُکہٕ ہٕنٛدۍ حق۔ ساروی کھۄتہٕ زیادٕ مُشکِل آسہِ حق الناس، حق الناس۔ کِتھ کٔنۍ؟ مثلاً رب العالمین چھُ رب۔ آو اکھ نفر، أمۍ چھَنہٕ نماز روزٕ تھایمٕژ کِہیٖنۍ تہِ نہٕ، ربن دوٚپ، بہٕ گژھٕ جہنمس۔ ربا معٲفی دِ حظ، اَژن نیر۔ رب چھُنہ بوٚڑ، بلکہِ کوٚرُن کٲنٛسہِ کیٛاہ؟ نیر زو۔ ہیٚکہِ نہ گٔژھِتھ؟ اَسہِ وٕچھ اوترٕ کورونا وایرس منٛز واریاہ لُکھ ٲسۍ تِم یِم بِچارٕ قرضس تَل ٲسۍ دٔبِتھ۔ خۄجن آو اَڑٮ۪ن گٕرٕے، دوٚپُن، "نیر میانہِ طرفہٕ معاف۔" ییٚلہِ خۄجہِ معاف کرِ، میون رۄب یژھِ، تس کُس رُکہِ؟ رۄبس ہیٚکہِ نہٕ رُکٲیِتھ، لیکن نۄم گژھن نہٕ معاف۔ کٕم یی؟ اور سُہ حدیث تہِ پٔرِو یاد، ییٚمہِ سۭتۍ گژھِ واریاہ مسلہٕ حل۔ اَکہِ دۄہ چھُ میون پیغمبر علیہ السلام تشریف فرما۔ حضور فرموو، لوکو، مےٚ ؤنۍ تو، میانہِ اُمتُک ساروی کھۄتہٕ مسکیٖن کُس چھُ؟ میانہِ اُمتُک کُس چھُ؟ مسکیٖن کُس چھُ؟ صاحب صٲب ووٚن، یارٕ، مسکیٖنس گوٚژھ یَس نہٕ مکان، یَس نہٕ جایداد، یَس نہٕ پراپرٹی، یَس نہٕ گٲڑۍ، یَس نہٕ تَمہِ دۄہ سوٲرۍ کینٛہہ آسہِ۔ ٲدۍ ووٚن مےٚ، یَس نہٕ کھٮ۪نَس یَس نہٕ مِٹھ، لاگنَس یَس نہٕ زٔٹ، روزنَس یَس نہٕ پٲٹھ۔ یہِ حظ گوٚو مسکیٖن۔ سانہِ نظر منٛز گوٚو یِہوٚے۔ صاحب صٲب تہِ ووٚن۔ حضور ووٚن، نا، میانہِ اُمتُک نہ گوٚو نہٕ مسکیٖن یہِ۔ میانہِ اُمتُک مسکیٖن گوٚو سُہ، ییٚمِس زَن خۄداے سٕنٛدۍ تمام حقوٗق ادا آسَن کٔرمٕتۍ۔ نماز تہِ، روزٕ تہِ، حج تہِ، زکوٰۃ تہِ، تہجد تہِ، اور تراویح تہِ، صدقات تہِ، سٲری راتٕچ ڈٲکِس تان کران۔ میٲنۍ حقوٗق ادا کٔرمٕتۍ، لیکن لُکھ، اِنسان ہٕنٛدۍ حق کٔرمٕتۍ کیٛاہ؟ اِنسان ہٕنٛدۍ حق کٔرمٕتۍ ضایع۔ محشرس منٛز ییٚلہِ یِم کھڑا گژھن دۄنوَے، اِنسان آسہِ اِنسان سُنٛد حق تلف کوٚرمُت، تِژھ گرِ وۄتھِ مظلوم، رۄبا، یہِ ظٲلِم چھُ، مےٚ دِ اِنصاف۔ ییٚتہِ گٔیاس بہٕ کھَوَس کَس نِش، ییٚتہِ دیُت نہٕ مےٚ کٲنٛسہِ اِنصاف، رۄبا مےٚ دِ اِنصاف۔ اللہ تعالیٰ وَنہِ أمِس ظٲلمَس، دِ سا أمِس۔ تَتہِ کیٛاہ اَنہِ؟ تَتہِ چھا رۄپیہِ؟ تَتہِ ننٛگَے آسہِ، تَتہِ آسہِ چَک بُک چھُسا سۭتۍ؟ کِنہٕ ATM card آسٮ۪س سۭتۍ؟ تَتہِ کیٛاہ چھُ؟ جُرد مُردہ، کانٛہہ چیٖزٕے نہٕ کینٛہہ۔ یہِ ہیٚکہِ نہٕ دِتھ کینٛہہ۔ ییٚلہِ نہٕ دِتھ ہیٚکہِ، رۄبَن چھُ ووٚنمُت، مالک یوم الدین، یہِ چھُ اِنصاف۔ ییٚتہِ چَلہِ نہٕ قٕصہٕ کٲنی وۄنۍ۔ رب العالمین چھُ دیُن، کیٛاہ دارہَس؟ کیٛاہ ظُلُم کوٚرمُت چھُ تَس ہاو، دِتھ وٕنکیٚنَس بدلہٕ۔ یہِ ہیٚکہِ نہٕ دِتھ۔ اللہ تعالیٰ وَنان، تیٚلہِ چھِ صوٗرت اَکنُے بچنٕچ۔ یِم ژےٚ نیکی کمایمَژ چھِ، دِ أمِس۔ ژٕ اوسُکھ تہجد پران، ژٕ اوسُکھ راتَس ہُشار بیٚہوان، ژٕ اوسُکھ درود و اذکار کران، تُل کَس دِ ژٕ؟ أمِس کٔمِس؟ مظلوٗمَس۔ مظلوٗمَس ییٚلہِ أمۍ سٕنٛز نیکی یِن دِنہٕ، اگر حساب برابر گوٚو ٹھیٖک، اگر نہٕ برابر گوٚو، رۄبَس دِ وُنہِ چھِ باقٕے، رۄبا مےٚ نہٕ روٗدُے نہٕ کینٛہہ۔ تیٚلہِ کَرِ کٲم، یُس زَن یہِ مظلوٗم آسہِ، أمۍ سٕنٛدۍ گُناہ یِن تُلنہٕ، ٹُکنہٕ کَس یِن؟ اَکھ روٗدِس پَنٕنۍ گُناہ، ثواب گٔے، بیٚیہِ کھسہِ تٔمۍ سٕنٛدۍ گُناہ، اور تَمہِ پَتہٕ یہِ شخص تُلنہٕ ٹُکنہٕ جہنمس منٛز۔ میٲنۍ پیغمبر علیہ السلام فرموو، ساروی کھۄتہٕ مظلوٗم چھُ یہِ۔ ساروی کھۄتہٕ مظلوٗم کُس چھُ؟ حقوٗق ڈٲگِس تان کٔرِتھ زیٖنۍ نیکی، لیکن تَتہِ پیٚیَس ہُمِس دِنہِ اور تٔمۍ سٕنٛدۍ گُناہ تہِ پیٚیَس گردنہِ۔ میانہِ دوستو، یِہوے یُس زَن حقوٗق العبادُک مسلہٕ آسہِ، یہِ آسہِ نہٕ صرف زمیٖندارَس تہٕ زمیٖندارَس کینٛہہ، بیرٕ میلوَن والٮ۪ن کینٛہہ، یہِ آسہِ نہٕ صرف ہمسایَس تہٕ ہمسایَس کِہیٖنۍ تہِ نہٕ، یہِ آسہِ نہٕ صرف دۄن مُلٲزمَن کِہیٖنۍ تہِ نہٕ، یہِ آسہِ پرٛٮ۪تھ تِمَن اِنسانَن یِمَن پانہٕ ؤنۍ معاملات روٗدۍمٕتۍ اور یِمَن منٛز ساروی کھۄتہٕ زیادٕ مظلوٗم تہٕ ظٲلِم تِژھ گٔے بٲژ۔ کٕم آسَن؟ مرد ستایہِ خانداری، خانداری ستایہِ کس؟ ییٚتہِ کوٚرُکھ برداشت، کھیٚیَکھ کتھ۔ محشرس منٛز آسہِ نفسی نفسی۔ اگر زنان آسہِ مظلوٗم، یہِ کرِ رۄبس برونٛہہ کنہِ خاندس خلاف دعویٰ۔ اور اگر خاوند مظلوٗم آسہِ، یہِ کرِ رۄبس برونٛہہ کنہِ کس خلاف دعویٰ؟ تِکیٛازِ تَتہِ چھُنہ پنُن پنُن پان، تَتہِ چھَنہٕ فِکر زنان گژھِ بچٕنۍ، شُرۍ بچن، پنُن پان۔ یُتھُے یِم زٕ پانہٕ ؤنۍ کھڑا گژھن، أتی وَنہِ یہِ زنان، وَنہِ، "رۄبا، بہٕ حض گٔیَس زِٹھٮ۪ن تہِ، تِمن حض کوٚرُے نہٕ میون فٲصلہٕ۔ بہٕ حض گٔیَس محلہٕ پرٛوسِڈنٹس، تٔمِس تہِ حض کوٚر نہٕ فٲصلہٕ۔ مسجد والٮ۪ن، تِمو تہِ کوٚر عام۔ مولوی تہٕ مُفتی، تِمو تہِ کوٚر عام۔ ججس گٔیَس، تَتہِ ٲس تٲریٖخی آسان۔ پُلسہٕ والیو گٔیَس، کٲنٛسہِ نہ حض کوٚر نہٕ میون اِنصاف۔ رۄبا، آز چھُکھ ژٕ مالکِ یوم الدین، مےٚ دِ اِنصاف۔" یُتھُے یہِ مظلوٗم خاتوٗن کھڑا گژھِ، اللہ تعالیٰ وَنہِ أمِس ظٲلمہٕ سٕنٛز، دِس، دِس، أمۍ بدلہٕ کیٛاہ دِہَس؟ ستومُت چھی نا، ظُلمہٕ چھی نا کوٚرمُت، لایا اوس آز، لیٚکہٕ اوس آز کران، توٚگ اوس آز ستان، اور تَمہِ پَتہٕ اوس آز کران کُس؟ ٹارچر اوس آز کران، دِس، یی کیٛاہ؟ تِژھ گرِ ووٚن رب العالمین، تُل پنٕنۍ نیکی کر۔ تسبیح اوس کانٛہہ پران، دِیِو أمۍ سٕے۔ اگر حساب برابر گوٚو تہٕ ٹھیٖک، اگر نہٕ گوٚو، أمۍ سٕنٛدۍ گۄناہ تُلنہٕ کس؟ اور أمِس برونٛہہ کنہِ جہنمس چھُ، گرٛینے گژھِ نہٕ خاندارِ۔ اور یِتھَے کٔنۍ اگر اُلٹہٕ گوٚو، کٲنٛسہِ خاندارِ آسہِ کُس ستومُت؟ خاندار گژھِ تہٕ رۄبا، ہتہٕ حض أمۍ حض کٔرۍ مےٚ دالہِ وانٛگن۔ تَتہِ حض اوس مےٚ بوزان، رۄبا، عٲجِز اوسُس۔ کیٛاہ اوسُس؟ أمۍ سٕنٛدِ کھۄتہٕ تہِ، شیخ سعدنہِ کھۄتہٕ تہِ عٲجِز۔ شیخ سعدُن چھُو بوٗزمُت؟ شیخ صٲب وَنان، لیکِن خبر کیٛاہ وَنان، کوٗتاہ چھُ پوٚز یہِ ژٕ وَنان چھِ۔ شیخ صٲب ٲس زنان وُکٕر تہِ تہٕ تکٲر تہِ دَپان۔ کیٛاہ ٲسٕس؟ وُکٕر تہِ تہٕ تکٲر۔ گٔے اَکہِ دۄہ کِچنَس منٛز لَڑٲے۔ خطرناک بوزان۔ لڑٲے ییٚلہِ خطرناک گٔے، خطرناک گٔے تہٕ شیخ سعدی گوٚو عٲجِز، پوٗچھ نہٕ أمِس زنانہِ۔ یہِ لوٚگ بد دعا، دوٚپُن، رۄبا، یا تہِ دِ مےٚ موت، یا تہِ دِ مےٚ موت۔ نتہٕ۔ أمِس آو وَنُن، نتہٕ دِ کٔمِس؟ أمِس۔ یا تہِ دِ مےٚ موت، نتہٕ۔ یُتھُے ووٚن نتہٕ، أمۍ تُل اورٕ چُمٹہٕ تھوٚد۔ دوٚپُس، نتہٕ؟ نتہٕ دِنۍ مےٚ۔ یہِ ٹھہریو مےٚ، یہِ ووٚن نتہٕ دِنۍ أسۍ۔ اگر یِتھ مردس پریشٲنی چھِ، أمِس بوز نہٕ ییٚتہِ کٲنٛسے۔ أمِس چھُ اِنصاف دِنہٕ وول صرف حضرت اللہ۔ یا یہِ حض گژھِ رۄبَس برونٛہہ کَنہِ، رۄبا، مےٚ حض اوس نہٕ بَنان بد دُعا تہِ کَرُن، چُمچہٕ اوسُم تھوٚد وۄتھان تھوٚد، مےٚ دِ اِنصاف۔ رۄب وَنہِ أمِس، وَل سا، کوریا دِ سا أمِس کیٛاہ چھُے دیُن، اَنہِ کَتہِ؟ کیُتھ؟ دَپٮ۪س، کَر کٲم، تُل پَنٕنۍ نیکی۔ یہِ اوسُکھ کَران نیکی، دِ أمِس۔ اگر حساب گوٚو برابر تہٕ ٹھیٖک، اگر نہٕ گوٚو برابر تہٕ تُل أمۍ سٕنٛدۍ گُناہ ٹھُکُن جہنمس منٛز۔ اور أمِس برونٛہہ کنہِ گژھِ خانٛدارِ کوٚت، اللہ بچٲوِن۔ خۄش نصیٖب آسن تِم بٲژ، یِم ییٚتہِ تہِ بٲژ، تَتہِ تہِ بٲژ، اللہ تعالیٰ کٔرِن تیٖژ۔ لیکن یِم ستاوان چھِ، تَتہِ چھُنہٕ بچنٕچ ضروٗرت۔ وۄنۍ یِیِو تُہۍ واپس۔ مےٚ کیٛاہ وَنیٛاو؟ کورِ مول کیٛاہ ژھانڈان؟ گوٚبُر مول کیٛاہ ژھانڈان؟ گارنٹی۔ یِم زَن عقلہِ پرٛژھے تِم مۄکلیٛاے اَسہِ۔ قرآنن پوٚر یہِ آیت، یا ایھا الناس اتقوا، اے لوٗکو، رۄبَس کُن۔ کٔژِ پھِرِ آو وَننہٕ؟ ژورِ لَٹہِ آو وَننہٕ، خوفِ خدا کٔرِو، تُہُنٛد عقیٖدہ چھُ ملباس بادل موت۔ تُہُنٛد عقیٖدہ تَتھ آسہِ حِساب دیُن، مظلوٗمَس چھُ آسہِ اِنصاف دیُن، ظٲلمَس آسہِ حِساب دیُن۔ وَنان کوٗری ژٕ بَنَکھ ظٲلِم، وَنان گوٚبرا ژٕ بَنَکھ کیٛاہ؟ یِہوٚے خوفِ خدا ییٚلہِ اَسہِ آسہِ، یہِ چھِ لٔڑکہٕ سٕنٛدِ طرفہٕ تہِ ضمانت۔ اور یہِ چھا نٮ۪م سۭتۍ اَسہِ سرمہِ؟ تَلہٕ حظ وٕچھو، أسۍ ما ستاوان خانٛدارٮ۪ن؟ أسۍ ما ستاوان نوشن؟ یا اَسہِ سانہِ کورِ ما ستاوان خاوندس؟ سانہِ کورِ ما ستاوان کس؟ ہش۔ اتھ کٔرِو ون قیامت دۄہ مظلوٗم بٔنِو، ظٲلِم بٔنِو کانٛہہ، سُہ آسہِ تِژھ گٔنۍ سٮ۪ٹھاہ مُشکِل مسلہٕ۔ اللہ تعالیٰ کٔرِن مےٚ تہِ حفاظت، تۄہہِ تہِ حفاظت۔ یِہوٚے کتھ ونو انشاءاللہ نِمن تہِ أسۍ اور یِہوٚے کتھ ونو أسۍ پانس تہِ۔ اللہ تعالیٰ بچٲیِن أسۍ ظٲلِم بنن نِش۔ اللہ تعالیٰ کٔرِن ییٚتہِ تہِ حفاظت تہٕ تتہِ تہِ حفاظت۔ ماشاء اللہ، یہِ چھُ اَسہِ لڑکہٕ فائق حسین شاہ۔ فائق صٲبا، گردن تھوٚد، چانہِ موٗجوٗب سٲری بِہِتھ۔ خۄش۔ باب صٲبَس چھُ ناو سجاد حسین شاہ۔ کَتہِ چھِ باب صٲب؟ ہے، پَکھ ژٕ برٛونٛہہ کُن تہٕ۔ یِم چھِ روزان بخشی آباد اننت ناگَس۔ أمِس چھُنہٕ ویسے گواہ ضروٗرت کینٛہہ، لیکن تَمہِ پَتہٕ چھِ گواہ تھٲومٕتۍ اَسہِ منیٖب صٲبَن، اَسہِ مُفتی چھا کِنہٕ کِہیٖنۍ تہِ؟ بشیٖر احمد ٹاک۔ اہن حظ، بس۔ یہِ چھُ، ماشاء اللہ۔ ولا عبدالمجید ٹاک صٲب، A1 colony, اشاجی پورہ، اننت ناگ۔ دوٚیِم گواہ چھِ ریاض احمد شاہ۔ ماشاء اللہ، ریاض صٲب چھِ ییٚتی۔ باب صٲبَس چھُ ناو عبدالعزیز شاہ، یہِ چھِ بخشی آباد، اننت ناگ۔ بچی چھُ ناو اَسہِ مسکان نسیٖم۔ باب صٲبَس چھُ ناو نذیٖر احمد۔ یہِ چھُ روزان اولڈ عیدگاہ روڈ، لال چوک۔ تہٕ بچی چھِنہٕ یور کِہیٖنۍ تہٕ البتہ تٔمِس طرفہٕ چھُ وکیٖل اَسہِ عبدالعزیز بٹ ولدِ غلام احمد بٹ، اولڈ عیدگاہ، لال چوک۔ عبدالعزیز کُس چھُ؟ ییٚتہِ وَلہٕ حظ، ژٕ کَتہِ ووت؟ ژےٚ کیٛاہ چھُے تہٕ؟ چلیے گا، تھٲیِو تشریٖف حظ۔ تُہۍ چھا پَتھ بِہُن؟ پٔکِو گواہ ہٮ۪تھ برٛونٛہہ کُن کَتہِ چھِ؟ جُنید صٲب تہٕ شاہد صٲب۔ تۄہہِ ٲدۍ کوٚر اعلان برٛونٛہہ کُن یِیِو۔ عبدالعزیز صٲب، لڑکہٕ چھِ اَسہِ موٗجوٗد، اَسہِ چھَنہٕ تفصیٖل لڑکَس پرٛژھٕنۍ اَسہِ کِہیٖنۍ، لڑکہٕ چھِ پانَس۔ لڑکی چھِنہٕ کینٛہہ، لڑکی ہِنٛدِ طرفہٕ تُہۍ چھِو ؤکیٖل۔ تُہۍ چھِو ؤکیٖل، کٕہٕنٛدۍ ؤکیٖل چھِو؟ مسکان نسیٖم۔ مسکان نسیٖم۔ باب صٲبَس کیٛاہ چھُ ناو؟ نذیٖر احمد بٹ۔ نذیٖر کَتہِ روزان چھِ؟ اولڈ عیدگاہ۔ اولڈ عیدگاہ۔ نسیٖم، یُس زَن مسکان چھِ، أمۍ بَنٲوِو تُہۍ ؤکیٖل حظ۔ کَمہِ چیٖزٕکۍ ؤکیٖل؟ نکاح کرنہٕ۔ أمِس چھِ نکاح کَس سۭتۍ؟ فیض حسین شاہ۔ فائق حسین۔ فائق حسین شاہ۔ فائق حسین۔ باب صٲبَس کیٛاہ چھُ ناو؟ محمد سجاد حسین شاہ۔ أمِس مہ دِیِو لوٚکُٹ۔ یہِ چھُ پانہٕ ؤکیٖل چھِ ؤکیٖل۔ سجاد حسین شاہ۔ روزان کَتہِ چھِ یہِ؟ یہِ چھُ روزان حظ یَتھ بخشی آباد۔ بخشی آباد۔ تۄہہِ وٕچھو نہٕ کُس لٔڑکہٕ چھُ؟ تَلہٕ حظ وٕچھو تۄہہِ منٛز۔ کُس ٹایم دیتا ہے؟ اچھا، اچھا۔ وٕچھِو أمِس۔ گوٚو بچی بنٲونو تُہۍ ؤکیٖل کہِ میون نکاح پٔرِو تُہۍ فائق حسین شاہ صٲبَس سۭتۍ۔ مہرُک ما کوٚر تٔمۍ مُطالبہٕ کینٛہہ؟ مہرٕ بغٲری۔ مہرٕ بغٲر چھا منظوٗر؟ یہِ تۄہہِ خۄش چھُو جناب۔ اچھا، یہِ تُہۍ تھٲیِو، یہِ تُہۍ اختیار۔ تُہۍ تھٲیِو۔ حضوٗر، نۄمو چھُ اختیار دیُتمُت تۄہہِ۔ اہن حظ۔ کوٗتاہ چھُو تۄہہِ؟ اہن حظ۔ تُہۍ کوٗتاہ دِیِو؟ 7 لچھ۔ 7 لچھ 71,000۔ 71,550۔ منظوٗر؟ بِلکُل جناب۔ گوٚو یَتھ لٔڑکی چھِ اختیار دیُن، یہِ تُہۍ کٔرِو، تی چھِ منظوٗر۔ بِلکُل جناب۔ ییٚلہِ تُہۍ لٔڑکی پرٛژھنہٕ گٔژھِو، سۭتۍ کُس اوسوٕ تۄہہِ؟ أسۍ ٲسۍ یِم زٕ سۭتۍ، یِم ٲسۍ ترٛےٚ نفر سۭتۍ۔ جُنید صٲب۔ جُنید صٲب۔ تُہۍ ٲسوا سۭتی مجلِس منٛزٕے؟ لٔڑکی دیُتا اِجازت؟ بالغ لٔڑکی چھَنا؟ تُہۍ اوسوٕ مجلِس منٛزٕے کِنہٕ وَتے ووٚن ہا؟ فونَس پٮ۪ٹھ ما ووٚنُکھ؟ شاہد صٲب، شاہد صٲب، تُہۍ ٲسِو مجلِس منٛز موٗجوٗد۔ یِژھ گرن بچی پرٛژھنہٕ آو، تو تٔمۍ دیُت زیٚسہِ اِجازت۔ لٔڑکہٕ سُنٛد ناو آو وَننہٕ۔ چلیے گا۔ تہٕ وۄنۍ چھُ نۄمو اختیار دیُتمُت یہِ مہر تھاوُن، نۄمو ووٚن مہرٕچ تفصیٖل تہٕ یہِ چھُ تۄہہِ قبوٗل حظ۔ بِلکُل۔ بہٕ پَرٕ خطبہ نکاح، تۄہہِ چھُو نفسہٕ بتاوُن، تُہٕنٛز چھِ ذِمہٕ دٲری، بہٕ پَرٕ خطبہ نکاح۔ الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا من سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن سيدنا مولانا محمدا عبده ورسوله، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذرياته وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقد ورد في الخبر عن النبي الصادق الأبر أنه صلى الله تعالى عليه وسلم قال: النكاح من سنتي. وفي رواية أخرى: فمن رغب عن سنتي فليس مني. وقال النبي صلى الله تعالى عليه وسلم: إذا تزوج العبد فقد استكمل نصف الإيمان، فليتق الله في النصف الباقي. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. عبدالعزیز صٲب، ؤنِو پنُن ناو بڑِ پہنس۔ عبدالعزیز بٹ۔ عبدالعزیز بٹ، ولد؟ ولد غلام احمد بٹ۔ غلام احمد بٹ، ساکن؟ ساکن اولڈ عیدگاہ اننت ناگ۔ اولڈ عیدگاہ اننت ناگ۔ اننت ناگ۔ تُہۍ ؤنِو، بہٕ چھُس۔ بہٕ چھُس۔ وکالتاً۔ وکالتاً۔ بیٚیہِ اجازتاً۔ اجازتاً۔ مسکان نسیم۔ مسکان نسیم۔ یِم زن۔ یِم زن۔ نذیر احمد بٹ صٲبٕنۍ بچی چھِ۔ یِم زن نذیر احمد بٹ صٲبٕنۍ بچی چھِ۔ اولڈ عیدگاہ۔ اولڈ عیدگاہ۔ لال چوکٕچ روزن واجِنۍ چھِ۔ لال چوکٕچ روزن واجِنۍ چھِ۔ تسُنٛد نفس۔ تسُنٛد نفس۔ نۄمن تمام گواہن برونٛہہ کنہِ۔ تمام گواہن برونٛٹھ کنہِ۔ 7 لچھ۔ 7 لچھ۔ 71,000۔ 71,000۔ 550۔ 550۔ مہرٕ بدلہٕ۔ مہرٕ بدلہٕ۔ فائق حسین شاہ صٲبس بخشان۔ فائق حسین شاہ صٲبس بخشان۔ یِم زن۔ یِم زن۔ سجاد حسین شاہ صٲبٕنۍ فرزند چھِ۔ یِم زن سجاد حسین شاہ صٲبٕنۍ فرزند چھِ۔ بخشی آباد۔ بخشی آباد۔ اننت ناگٕکۍ روزن وٲلۍ۔ گویا تۄہہِ دیُتوٕ مسکان النفس فائق صٲبس۔ بِلکُل۔ اوکُے وٕچھِو۔ بِلکُل۔ فائق صٲبا، ژےٚ بوٗزتھٕ؟ عبدالعزیز صٲب چھِ بحیثیت وکیٖل، یِمو دیُت تۄہہِ مسکان النفس نِم مہرٕ بدلہٕ۔ تۄہہِ کوٚروا مسکان جی النفس پانس خٲطرٕ قبوٗل؟ اہن حظ، کوٚر۔ کوٚروٕ قبوٗل؟ اہن حظ، کوٚر۔ کوٚروٕ قبوٗل؟ اللہ کرِ۔ وۄنۍ کرو یہِ دُعا۔ دُعا کیٛاہ کر زٲنِتھ کرو؟ یہِ بچہِ چھِ اَسہِ زَن پنٕنۍ۔ ٹھیٖک؟ یہِ بچی چھِ مسکان اَسہِ کیٛاہ؟ یِتھ کٔنۍ پننٮ۪ن خٲطرٕ منٛگان چھِ وَژھِ وٲنۍ تہِ، یِمن خٲطرٕ تہِ خۄش روزُن۔ کیٛاہ روزُن؟ زَن چھِ اَسہِ گرِ خوشی۔ اور ییٚلہِ یہِ چیٖز چھِ آسان، اَتھ چھُس بہٕ وَنان، اَتھ چھِ زٕ فٲیدٕ۔ نمبر اکھ فٲیدٕ چھِ یِہان، مُسلمان سٕنٛز خوشی منٛز خوشی، خۄش گژھُن، یہِ چھُ سُنت۔ یہِ چھُ کیٛاہ؟ ییٚلہِ أسۍ سُنت اپناوو، دُنیاہَس منٛز چھِ زٕ فٲیدٕ۔ نمبر اکھ، اَسہِ تَرِ اَتھ پٮ۪ٹھ ثواب۔ خۄش گژھو ثواب مُفتَس منٛز۔ دوٚیِم کَتھ، ییٚلہِ مُسلمان سٕنٛدِ خوشی منٛز گژھو خوشی، اللہ دِیہِ اَسہِ تہِ خوشی۔ اللہ دِیہِ، یہِ زٲنِتھ کرو أسۍ دُعا۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنا نسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا والآخرة. اللهم وفقنا لما تحب وترضى واجعل آخرتنا خيرا من الأولى. اے اللہ، چٲنِس گرس منٛز چھِ بِہِتھ۔ اے اللہ، جمعہ کِس دۄہس منٛز چھِ بِہِتھ۔ اے اللہ، روزٕ کِس حالتس منٛز چھِ بِہِتھ۔ اے اللہ، أسۍ چھِ منٛگان سٲری رۄبا سانٮ۪ن گُناہن کر۔ رۄبا، سانٮ۪ن لۄکٹٮ۪ن تہٕ بڑٮ۪ن گُناہن کر۔ رۄبا، آز چھِ افطاری بوٚڑ تعداد جہنم نِش گژھان آزاد۔ رۄبا، اَسہِ تہِ کر آزاد۔ سٲنۍ آبا و اجداد تہِ کرُکھ آزاد۔ سٲنۍ نسل تہِ کرُکھ آزاد۔ رۄبا، جہنم نِش نجات۔ رۄبا، جنتُک بناو حقدار۔ رۄبا، سانہِ پریشٲنی کر دوٗر۔ رۄبا، مشکلات کر آسان۔ رۄبا، یِم بیمار تِمن کر شفا۔ رۄبا، یِم گُزریمٕتۍ تِمن کر مغفرت۔ رۄبا، یِم زِندٕ چھِ تِمن کر ہدایت۔ رۄبا، یِم بے روزگار تِمن سوز حلال روزگار۔ یِمن گرن منٛز لڑکہٕ تہٕ لڑکی رشتن واتمُت چھُ تِمن کر عزتُک جوڑ عطا۔ رۄبا، عزتُک جوڑ کرُکھ عطا۔ یِمن جوڑ گوٚمُت چھُ تِمن کر الفت محبت عطا۔ تِمن کر اولاد صالحہ عطا۔ اے اللہ، بے اولادن کر اولاد عطا۔ رۄبا، یِمن اولاد تِمن کر ہدایت، اَسہِ تمامن کر ہدایت، سانٮ۪ن نسلن کر ہدایت، سانٮ۪ن بچن کر ہدایت۔ رۄبا، یہِ جوڑ آو وٕنکیٚنس جوڑنہٕ، اے اللہ، یہِ جوڑ کرُن پننِس بارگاہس منٛز قبوٗل۔ اے اللہ، اتھ جوڑس کر برکت عطا، دیٖن کرُکھ عطا، صحت کرُکھ عطا، عافیت کرُکھ عطا، الفت کرُکھ عطا، محبت کرُکھ عطا، یگانگت کرُکھ عطا، اولاد صالح کرُکھ عطا۔ اے اللہ، اکھ أکۍ سٕنٛدۍ حقوٗق ادا کرنُک دِ توفیق۔ اے اللہ، یِمن دِ پننٮ۪ن بڑٮ۪ن ہٕنٛز خدمت کرنُک توفیق، یِہنٛدٮ۪ن بڑٮ۪ن دِ یِمن پٮ۪ٹھ شفقت کرنُک توفیق۔ رۄبا، یوٗت بوٚڑ مجمع چھُ بِہِتھ چٲنِس دیٖدار، چٲنِس محبتس منٛز۔ رۄبا، یتھ مجمعس منٛز یس یہِ حاجت تس کر روا۔ رۄبا، یس یہِ حاجت تس کر روا۔ یس یہِ مشکل تس کر آسان، یس یہِ پریشٲنی تس کر دوٗر۔ رۄبا، یہِ مۄنگ تہِ کر عطا، یہِ منٛگنہٕ روٗد تہِ کر عطا، پننہِ فضلہٕ سۭتۍ کر عطا، پننہِ کرمہٕ سۭتۍ کر عطا۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله. باركم الله وجمعكم بالخير. کیٛاہ چھُ؟ ہاں، صفس منٛز کٔرِو، حرج چھُنہٕ اتھ منٛز کینٛہہ تہِ۔ البتہ مسلہٕ چھُ اکھ حدیث اکھ، صفن منٛز باگ، پِلرن منٛز باگ گژھن نہٕ صف کرٕنۍ، لیکن تِم چھِ تِم پِلر خٲلی آسان، ییٚمہِ سۭتۍ صف کیٛاہ گژھِ؟ تُہۍ چھِو مسجد نبویہ گٔمٕتۍ، اور کوٚت چھِو گوٚمُت؟ حرمِ پاک تہِ گوٚمُت، تَتہِ کۭتیٛاہ پِلر چھِ آسان؟ تَتہِ چھُنہٕ کانٛہہ حرج کینٛہہ۔ چلو، بیٚیہِ چھا کینٛہہ؟ صدقہ فطر کب صدقہ آز تہِ ہٮ۪کو دِتھ۔ اَسہِ کوٚر اوترٕ فقہی مجلس اعلان، کوتاہ؟ 75 رۄپیہِ چھِ۔ 75 رۄپیہِ کم از کم۔ ہاں، زیادٕ دِیِو، حرج کیٛاہ چھُ؟ اَسہِ ووٚن کمٕے، ژٕ دِ زیادٕ پہن۔ ہمارے گاؤں میں ایک مسجد زیر تعمیر ہے، نقشے کے مطابق مسجد کی جگہ مقرر ہو چکی ہے، لیکن اب معلوم ہوا کہ حمام کے لیے جگہ کچھ کم پڑ رہی ہے۔ دریافت طلب ہے، کیا مسجد کے لیے مخصوص کی گئی زمین میں سے کچھ حصہ کم کر کے حمام میں شامل کر سکتے ہیں، یا شرعاً مسجد کی مقرر شدہ جگہ میں کوئی تبدیلی جائز نہیں؟ وۄنۍ ییٚلہِ نقشہٕ بنیو، وۄنۍ چھُنہٕ کانٛہہ حرج کِہیٖنۍ۔ ییٚلہِ نہٕ وۄنۍ تعمیٖر آیہِ تَتھ پٮ۪ٹھ کرنہٕ، وۄنۍ چھِ کیٛاہ اختیار تۄہہِ، تُہۍ ہیٚکِو تَتھ حمامٕچ جاے تھٲیِتھ حظ۔ چلے گوٚو، وۄتھ سا تھوٚد ہے۔ وۄتھ سا، کٔر سا نرمو تہٕ پوٚتُس۔ وۄتھ کر نرمو تہٕ پوٚتُس۔ کٔرِوس۔ وۄتھ حظ، ؤکیٖل صٲبا۔ کیٛاہ سا وَنان؟